مےٚ اکھ رَٹان اَتھٕ، بیٛاکھ رَٹان کھۄر، بیٛاکھ دِوان چھِ مےٚ ٲس تھوٚپَن، بیٚیہِ پھٹنوو چایہِ تھرماسَن کَلَس پٮ۪ٹھ، بیٚیہِ سُہ درٛوے، تٔمۍ پھٹنوو مےٚ دیوارَس کُن کَلہٕ، مےٚ ووٚن نَستہِ کِنۍ خوٗن۔ واریاہ کَران، تِم چھِ دَپان، بالَس پٮ۪ٹھ کھٔسِو تہٕ تھدِ بالہٕ پٮ۪ٹھ کٔرِو خۄدکٔشی۔ اسلام آبادٕچ لٔڑکی کوٚرمُت چھُ یِم کرگِلَن تہٕ مےٚ حظ چھِ تِم زیادٕ ٹارچر کران، ستاوان لگ بگ 10 ؤری ہٮ۪تھ۔ تہٕ نہ چھِ دِوان مےٚ تِم پانَس سۭتۍ بیٚہنہٕ، نہ چھِ مےٚ دِوان خاندارَس سۭتۍ بیٚہنہٕ، نہ چھِ دِوان خاندار اَندَر اَژنہٕ۔ سُہ حظ چھُ بیٚیَن کورٮ۪ن تھاوان دفترَس منٛز، مےٚ چھِ چھٔکراوان سامان وامان۔ بیٚیہِ تٔمۍ سُنٛد بوے تہِ، بٲے زٕ تہِ ستاوان، ہَش تہِ ستاوان، مامتٕر بوے تہِ ستاوان، راتھ کیُتھ یِوان شیٖشہٕ پھٕٹراوان مےٚ لایان۔ اکھ رَٹان اَتھٕ، بیٛاکھ رَٹان کھۄر، بیٛاکھ دِوان چھِ مےٚ ٲس تھوٚپَن، بیٚیہِ پھٹنوو چایہِ تھرماسَن کَلَس پٮ۪ٹھ، بیٚیہِ سُہ درٛوے، تٔمۍ پھٹنوو مےٚ دیوارَس کُن کَلہٕ، مےٚ ووٚن نَستہِ کِنۍ خوٗن۔ ٹارچر حظ واریاہ کَران، تِم چھِ دَپان، بالَس پٮ۪ٹھ کھٔسِو تہٕ تھدِ بالہٕ پٮ۪ٹھ کٔرِو خۄدکٔشی۔ وجہ کیٛاہ چھُ؟ کیٛازِ چھُ وَنان تُہۍ؟ یہِ پونٛسَن پٮ۪ٹھ حظ، بَچَس اوس نہٕ فیٖسٕے بَران، نہ اوس اَسہِ واتان کَران، نہ اوس اَسہِ سَنان پُرسان وُرسان تُلان۔ اَسہِ ژھوڑ، اَسہِ دوٚپُس، اَسہِ نِش تہِ آس یِوان، اَسہِ تھاو پانسٕے سۭتۍ۔ تورٕ اوس دَپان، بیٚچھِ چھِو تہٕ کینٛہہ گۄناہ کَر تہٕ کَماو تِتھَے کٔنۍ پونٛسہٕ تہٕ پَکناو پَنُن پان تہٕ بَچہِ، تٔمۍ سُنٛد بوے تہِ تہٕ میون خاندار تہِ حظ۔ بہٕ گٔے 8 ؤری تہٕ مگر 19 ؤری وٲتۍ مےٚ لگ بگ تِمو دۄن ترٛٮ۪ن ؤرِین روٗدُس بہٕ خاندرٕ پٮ۪ٹھ رٕتۍ پٲٹھۍ، پَتہٕ تَنہٕ پٮ۪ٹھ ووت مےٚ تِمن ٹارچر کران مےٚ سۭتۍ۔ ٲسۍ دَپان، أمِس نیٚچوِس دِ أمِس طلاق، ژھٕنُن ترٛٲیِتھ، ژھٕنُن مٲرِتھ، ژھٕنُن مٲرِتھ، ژھٕنُن، أمِس چھِ، یِمن چھِ لگان پونٛسہٕ، یی ٲسۍ وَنان، یِمن چھِ لگان خرچہٕ۔ پَتہٕ ٲسۍ أسۍ شامَس بَتہٕ رَنان تِمنٕے سۭتۍ سارنٕے سۭتۍ، پانَس ٲسۍ کھٮ۪وان، اَسہِ ٲسۍ نہٕ تھاوٕنۍ۔ بہٕ ٲسٕس پَتہٕ ہمسایَن ہٕنٛدۍ اَنان أمِس بَچَس یا مسجد پٮ۪ٹھ تٔہَر ؤہَر، تَتہِ چھِ آسان تٔہَر شامَس مسجد، دۄہَے ٲسٕس اَنان تہٕ کھالان ٲسٕس أمِس بَچَس بہٕ نَفَس۔ نہ فیٖس نہ کینٛہہ۔ نٔیمہِ پٮ۪ٹھ چھُنَس وۄنۍ، دٔیمہِ پٮ۪ٹھ بوٚرنَس فیٖس، ترٛیٚیمہِ پٮ۪ٹھ چھُنہٕ أمِس أمۍ فیٖسٕے بوٚرمُت، پَڑٲیی کٔرمٕژ بنٛد سورُے۔ أتھۍ پٮ۪ٹھ۔ کٔمۍ بوٚر تَنہٕ پٮ۪ٹھ؟ تَنہٕ پٮ۪ٹھ ٲسٕس بٕے بَران۔ وۄنۍ بوٚرُن، ییٚلہِ وۄنۍ کورٹَس کَریاوُس اَسہِ کیس، اَدٕ دیُتُن زبردستی، سُہ تہِ چھُ اوٚڑُے دِوان۔ لٔمۍ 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 لَچھ چھِس فون آسان کَرٕنۍ۔ اَسہِ سۭتۍ نہ چھُ کَتھٕے کَران کِہیٖنۍ، صرف چھُ اَسہِ نَژناوان، دَربہٕ دَر چھُ نَژناوان اورٕ یورٕ، اورٕ یورٕ۔ وۄنۍ کیٛاہ چھُ؟ چھُس یَژھان مےٚ گژھِ اِنصاف مِلُن، مےٚ چھُنہٕ کُنہِ ساتہٕ اِنصاف، کُنہِ جایہِ اِنصافٕے مِلان۔ پُلیٖسَس تہِ گٔیَس بہٕ، تِمو تہِ دیُت نہٕ مےٚ ساتھ۔ ہیلپ لاینہِ تہِ گٔیَس بہٕ، تِم تہِ چھِنہٕ مےٚ مدتھٕے کَران۔ مےٚ گژھِ اِنصاف مِلُن قانوٗن کہِ تھرٛوٗ۔ کَمپرمایز کَرُن، بَچہِ چھُ مےٚ بوٚڑ بوٚڑ، بہٕ چھَس یَژھان خاندار۔